علیکم پیارے بچو، آز چھُ اسہِ پٲنٛژمہِ جمٲژ ہُنٛد اردوٗ پرُن تہٕ سون یُس ٹاپِک چھُ سُہ چھُ دوستی۔ تُہۍ چھُو سانہِ ٹاپِکُک ٲخری لیکچر۔ تہٕ امہِ برٛونٛہہ وَنہٕ بہٕ تۄہہِ بچو زِ یُس یہِ سون یُس یہِ سبق چھُ یہِ چھُ دۄن لڑکن درمیان، أکِس آسان ندیٖم ناو تہٕ بیٚکِس آسان احمد ناو۔ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ گۄڈنِکسٕے لیکچرس منٛز، دۄنوے آسان أکسٕے کلاسس پران، دۄنوے ہُنٛد گرٕ آسان یکجاہ آسان سکوٗل گژھان، پانہٕ ؤنۍ آسان یکجاہ گیم گِنٛدان۔ اَمہِ پتہٕ بچو اکھ پروگرام اکھ بنان سکوٗلس منٛز ایٚکٕسکرشن گژھنُک، یِم دۄنوے گژھان أکسٕے جایہِ آسان بِہِتھ گاڑِ منٛز۔ تہٕ پارے بچو ییٚلہِ یِم تور واتان، یِمن آسان پہلگام گژھُن، ییٚلہِ یِم تور واتان تمہِ پتہٕ بتہٕ شتھ کھٮ۪تھ، پارے بچو ییٚلہِ یِم اوکُن یوکُن نیران چکرس، تہٕ یِم گژھان جنگل کُن، باقٕے بچہٕ أڑۍ گژھان بازارن کُن تہٕ أڑۍ گژھان باقٕے جاین۔ تہٕ جنگلس منٛز یُتھُے یِم برونٛہہ کُن برونٛہہ کُن پکان، باقٕے بچہٕ روزان اتی تہٕ یِم واتان واریاہ برونٛہہ۔ ییٚلہِ یِم واریاہ برونٛہہ واتان، یِم بوزان زوردار اکھ آواز اکھ یُس ہاپتہٕ سٕنٛز آسان۔ تہٕ یہِ ہاپُت یُس ییٚلہِ یِمن نظر پیٚوان، آستہٕ آستہٕ یِمنٕے کُن ڈو انان۔ گرے بچو ییٚلہِ یِم ڈو انان یِمن کُن، اتہِ کیاہ گژھان کٲم، یِمن آسان دۄشوین أکِس بیٚکِس سۭتۍ یِم آسان اتھ رلٲیِتھ پٔکِتھ، تہٕ اچانک کران کٲم، احمد تراوان أمۍ سُنٛد ندیٖمُن اتھ یَلہٕ تہٕ سُہ کران کٲم، پھُرتیٖلی سۭتۍ کھسان سُہ أکِس کُلِس پٮ۪ٹھ۔ تہٕ یُس یہِ ندیٖم آسان یہِ روزان اتی۔ پیارے بچو امہِ علاوٕ چھُ اسہِ آز پرُن، تُہۍ تھٲیِو نظر، بہٕ پرٕ انشاء اللہ۔ ندیٖم نے جب ریٖچ کو اپنی آنکھ اپنی طرف آتے دیکھا تو اس کے منہ سے چیٖخ نِکل گٔیہِ۔ دوٚپُن ندیٖمن ییٚلہِ یہِ ہاپُت پانس کُن پکان وُچھ، تٔمِس گٔے اکھ چیٖخ نیٖرِتھ۔ اس نے احمد کو پُکارتے ہوئے کہا، دوٚپُن تٔمۍ کوٚر احمدس آلو تہٕ ووٚننس، احمد مجھے بچاو، یا ووٚنس احمد مےٚ بچاو، مجھے پیٖٹھ پر چڑھنا نہیں آتا، دوٚپنس احمد مےٚ چھُنہٕ تگان کُلِس پٮ۪ٹھ کھسُن کیٚنٛہہ، مےٚ بچاو۔ احمد پیٖٹھ پر سے ندیٖم کی بے بسی کو خاموشی سے دیکھ رہا۔ مگر احمد یُس أمۍ سٕنٛز یہِ بے بسی یِژ پٲٹھۍ أمِس کُن ژھۄپہٕ کٔرِتھ وٕچھان، ندیٖم کو گھبراہٹ اور گھبراہٹ مےٚ اور کُچھ نہٕ سونٛچا۔ ندیٖم سُہ زبردست گھبراہٹ، تٔمِس آو نہٕ سمجھا وَمجھا کیٚنٛہہ۔ وہ زٔمیٖن پر لیٹ گیا، سُہ پیوٚر زٔمیٖنَس پٮ۪ٹھ، آنکھے بنٛد کر کے اپنی سانسے روک لی۔ دوٚپُن تٔمۍ کٔر کٲم، تٔمۍ کٔر أچھ بنٛد تہٕ شاہ رُکووُن۔ یِتھ کٔنۍ اوس باسان، ایسا لگ رہا تھا جیسے وہ مُردہ ہو، دوٚپُن باسان ہسا اوس یِتھ کٔنۍ یہِ اوس مُردٕ۔ ریٖچ نے قریٖب آ کر ایک لمحہ کے لیے اسے سونٛگا اور آگے بڑھ گیا۔ دوٚپُن ریٖچ یُتھُے أمِس نِش ووت، أمۍ ہیوٚت تٔمِس مُشُک واریاہَس ٹایمَس، تہٕ ییٚلہِ نہٕ اَتہِ موٗمٮ۪نٛٹ گٔے کیٚنٛہہ تہٕ یہِ ووٚتھ، یہِ ہاپُت ووٚتھ تہٕ درٛاو پانَس۔ تھوڑی دیر کے باد ندیٖم نے اُت کھُلی آنکھو سے دیکھا کہِ ریٖچ جا چُکا ہے۔ دوٚپُن واریاہ ٹایمہٕ پتہٕ ییٚلہِ أمۍ وٕچھ، ندیٖمن ییٚلہِ یہِ وٕچھ، سُہ آس کھُلاے معموٗلی أچھ تہٕ أمۍ وٕچھ یہِ ہاپُت ہسا اوس گوٚمُت، یِس کی جان مےٚ جان آیہِ۔ دوٚپُن أمِس ہسا یہِ ہسا گوٚو تھوڑا خۄش ہیوٗ، أمِس باسیٛو بیٚیہِ زوٗ واپس آو، تِکیازِ ہاپتن ترٛوو یَلہٕ، وہ کپڑے جاڑتے ہوئے اُٹھ کھڑا ہوا۔ دوٚپُن یہِ ووٚتھ تہٕ دیُتُن پَلوَن ٹھک شک تہٕ ووٚتھ تھوٚد اور احمد کی طرف دیکھنے لگا، تہٕ لوٚگ پنٛنِس یارَس کُن وٕچھنہِ، احمدَس۔ احمد کی بے وفایی سے اسے دُکھ ہوا، تِکیٛازِ دوس اوسُس احمدٕ سٕنٛز یہِ بے وفٲیی ییٚلہِ احمدَن اَتی ترٛوو، أمِس گوٚو واریاہ دُکھ۔ اِسے یہِ توقع نہیں تھی کہِ مُصیٖبت کی گٔڑی میں اسے اکیلا چھوڑ دے گا۔ دوٚپُن أمِس ٲس نہٕ پَے کیٚنٛہہ، پھر مےٚ مُصیٖبتٕچ گٔر واتہِ، مےٚ ہَسا ترٛایہِ پَنُن یار اَتی۔ احمد نے جب دیکھا کہِ ریٖچ جا چُکا ہے تو وہ پیڑ سے نیچے اُتر گیا۔ دَپان ییٚلہِ ہسا أمۍ وٕچھ کہِ ریٖچ یُس یہِ ہاپُت چھُ، یہِ ہسا درٛاو، تہٕ أمۍ کٔر کٲم، یہِ ووٚتھ أمۍ کُلۍ پٮ۪ٹھ بۄن، اور ندیٖم سے کہنے لگا، شُکُر ہے کہِ بچہٕ گٔیے۔ لوٚگ وہ ندیٖمس کُن وننہِ، دوٚپُن شُکُر اللہ تعالیٰ ہس کُن أسۍ بچایہِ، لیکِن یہِ بتاو کہِ ریٖچ تُمہارے کان مےٚ کیٛاہ کیٛاہ رہا تھا۔ دوٚپنس مگر یہِ وَن تہٕ، یُس یہِ ہاپُت اوس، یہِ کیٛاہ اوسٕے ژےٚ وَنان کَنَس تَل؟ ندیٖم مُسکرا کر بولا، ندیٖم ووٚتھ تہٕ یہِ لوٚگ تھوڑا مُسکراہٹ دِژٕن تہٕ ووٚننَس، اَسان ووٚننَس، ریٖچ مُجھ سے کہہ رہا تھا؟ تہٕ ووٚننَس کہِ یُس یہِ ہاپُت اوس، یہِ ہسا اوس مےٚ وَنان
دوست وہی ہیں جو مصیبت میں کام آئے، کہ دوست گوٚو سُے یُس مصیبت وِزِ بکار یی. مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے، دوٚپ پیارے بچو یتھ کہانی چھُ ناو دوستی، اتھ منٛز آسہِ اسہِ دوستی ہُنٛد سبق، وۄنۍ ہیٚچھو تۄہہِ دوست کٔمِس چھُ ونان، دوست سٕنٛز کٲم کیاہ چھُ آسان، تہٕ دوست کر چھُ اسہِ بکار یِوان. ٲخرس پٮ۪ٹھ درٛایس یہِ نچوٹ کہِ دوست ہسا گوٚو سُے یُس اسہِ مُصیٖبت وِز کامہِ. انشاء اللہ کرو أسۍ اَمِکۍ سوال تہٕ بیٚیہِ وٕچھو اَمِکۍ الفاظ معنے بیٚکِس لیکچرس منٛز. السلام علیکُم.